ییٚلہِ 17ہمہِ ماہِ صیام ووت، 17ہمہِ ماہِ صیام چھُ مولا امیر المومنین خطبہٕ دِوان۔ اَمہِ پتہٕ وَنان امام حسن مجتبیٰ، دوٚپُس، میانہِ لولہٕ گوٚبرا، ییٚمہِ رٮ۪تہٕ کٔژ دۄہ مۄکلے؟ دوٚپُس، بابا، 17 دۄہ، بابا، 17 دۄہ۔ اَمہِ پتہٕ وَنان امام حسینس، دوٚپُس، گوٚبرٕ میانیو، وۄنۍ کٔژ دۄہ روٗدۍ باقٕے؟ بابا، 13 دۄہ، بابا، 13 دۄہ۔ دَپان امیر المومنین کیٛاہ اوس کران؟ یہِ اوس گاہے جناب زینب کبریٰ سٕنٛدِ گرِ افطار کران، گاہے امام حسن مجتبیٰ نِش، گاہے حسینس نِش، گاہے اُمہِ کلثومس نِش۔ دَپان اَمہِ دۄہ اوس مٲرۍ اُمہِ کلثومس، اَمہِ دۄہ اوس مٲرۍ اُمہِ کلثومس۔ جوانو، یہِ ہیٚکِو نہٕ تُہۍ محسوٗس کٔرِتھ کینٛہہ، یہِ ہٮ۪کن نہٕ ماجہِ بیٚنہِ ؤنِتھ، یہِ ہٮ۪کن نہٕ ماجہِ بیٚنہِ محسوٗس کٔرِتھ۔ کِتھ کٔنۍ؟ ییٚلہِ أمِس کورِ چھِنہ پَے آسان، مےٚ یی بابہٕ، مےٚ یی بابہٕ، یہِ کوٗر کیٛاہ کران، یہِ کوٗر کیٛاہ کران، یہِ روزان دروازسٕے پٮ۪ٹھ، یہِ روزان دروازسٕے پٮ۪ٹھ۔ آز یی مےٚ بابہٕ، آز یی مےٚ بابہٕ۔ واپس علی مرتضیٰ، واپس علی مرتضیٰ۔ کیٛاہ آسہِ کوٚرمُت جناب اُمہِ کلثومن؟ کیٛاہ آسہِ کوٚرمُت اُمہِ کلثومن؟ عزادارو، یہِ آسہِ پرٛاران بابہٕ۔ جناب اُمہِ کلثوم پرٛاران، آز یی مےٚ بابہٕ، آز یی مےٚ بابہٕ، آیہِ غمخارن ہُنٛد بابہٕ یی، اسیرن ہُنٛد بابہٕ یی، یتیٖمن ہُنٛد بابہٕ یی، مُشکِل کُشا بابہٕ یی، آز یی مےٚ بابہٕ۔ اُمہِ کلثوم کیٛاہ کران؟ اُمہِ کلثوم کیٛاہ کران؟ یہِ ترٛاوان دسترخوان، شوقہٕ سان بناوان، شوقہٕ سان بناوان شربت، شوقہٕ سان بناوان وُشکہٕ ژوٚٹ، شوقہٕ سان تھاوان نوٗن۔ یُتھُے بابہٕ یِوان، بابس برونٛہہ کنہِ ترٛاوان یہِ دسترخوان۔ مگر امیر المومنین کیٛاہ چھُس وَنان؟ امیر المومنین کیٛاہ چھُس وَنان؟ دَپٮ۪س، کوٗری، ژےٚ کَرے وُچھتَن بابہٕ ترٛٮ۪ن آمژٕ کھٮ۪وان، ژےٚ کَرے وُچھتَن بابہٕ ترٛٮ۪ن آمژٕ کران۔ بابا، مےٚ حظ تمنا، مےٚ حظ آرزوٗ، بابہٕ کھیٚیہِ آز میانے گرِ، آز بنوو مےٚ شوقہٕ سان۔ دَپان دوٚپنَس، کوٗری، یہِ شربت تُل تھوٚد، یہِ شربت تُل تھوٚد۔ دوٚپنَس، بابا، یہِ بنوو مےٚ بڑٕ محنتہٕ سان۔ یَتھ ما اکھ داو؟ دوٚپنَس، کوٗرۍ، یَتھ کوپَس منٛز چھِ تِم تہِ غریٖب، یِمن نہٕ یہِ شربت آسہِ۔ بہٕ چَمہٕ، کوپُک غریٖب روزِ، کوپُک غریٖب روزِ فاقے، کوپُک غریٖب روزِ فاقے۔ آقا، لٔگۍ میٲنۍ اولاد فدا، یوٗتاہ اوسکھا یِمن یتیٖمن پرٛاران، یوٗتاہ اوسکھا یِمن یتیٖمن پرٛژھان، مگر چٲنۍ کوٗر تہِ ٲسا یتیٖم، حضرت سکینہ، أمِس کیٛاہ آو کرنہٕ؟ أمِس کُس ظُلم آو کرنہٕ؟ عزادارو، تاریخ بیان کران، اُمہِ کلثوم ونان، دپان یُتھُے بابہٕ چھُنہ افطار کران، دپان اتھ راتس میون بابہٕ بے قرار، دپان یہِ کیٛاہ کران؟ دپان یہِ پران نمازس زٕ رکٲژ، یہِ نیران نٮ۪بر، یہِ نیران نٮ۪بر۔ اگر نٮ۪برٕے یوت نیرِ ہا نا، أسۍ نہ وۄتھٕ ہاو نہٕ۔ عزادارو، اُمہِ کلثوم بیان کران، دپان یہِ لوٚت لوٚت پران، مگر کیٛاہ پران؟ دپان بہٕ چھَس کَن دِوان، دپان بابہٕ لوٚت لوٚت پران، انا للہ، انا للہ، انا للہ، انا للہ و انا الیہ راجعون، و انا الیہ راجعون۔ خدایا، یہِ چھےٚ سۄے راتھ، بابس گژھُن جُدا، بابس گژھُن جُدا۔ دپان وۄنۍ اُمہِ کلثوم بیان کران، بابہٕ درٛاو، بابہٕ درٛاو مسجد منٛز، مسجد منٛز یُتھُے درٛاو، عزادار کِتھ کٔنۍ درٛاو؟ دپان مےٚ وُچھ بابہٕ، أمۍ وُچھ مےٚ ہوٚل گوٚنٛڈمُت، أمۍ وُچھ مےٚ ہوٚل گوٚنٛڈمُت۔ مگر أسۍ کرو عرض جناب اُمہِ کلثومس، دپس یہِ چھُنہٕ ہوٚل گوٚنٛڈُن مولاہن کینٛہہ، یہِ گوٚنٛڈ أمۍ کمر مرنہٕ خٲطرٕ، یہِ گوٚنٛڈ أمۍ کمر مرنہٕ خٲطرٕ۔ دپان یُتھُے درٛاو عزادارو، یہِ کمر بند گوٚو، دروازس منٛز بند، دروازس منٛز بند۔ اتہِ پتہٕ آو مولا، اتہِ آو یِم بطخ، یِمو بطخو وہرٲو یہِ پکھٕ۔ مولا یِمن ونان، مےٚ چھِ پَے تُہۍ چھِو نوحہٕ کران، تُہۍ چھِو گِریہ کران، مگر تُہۍ نیٖرِو۔ مےٚ چھِ پرٛاران قٲتل مسجد منٛز، مےٚ چھُ رسول خدا پرٛاران، مےٚ چھُ امیر المومنین ونان، مےٚ چھُ خدایس سۭتۍ ملاقات کرُن۔ یُتھُے مسجد منٛز ووت عزادارو، مےٚ چھِ باسان مےٚ ترٛٲے سٲری مُصیبت۔ مسجد منٛز امیر المومنین سجدس پٮ۪ٹھ، اور تُلان یہِ سرِ مبارک، ابن ملجم سٕنٛز تلوار، مسجد ہٕنٛدٮ۪ن دروازن منٛز آواز یِوان، تقدمت واللہ ارکان الہدیٰ، علی آو قتل کرنہٕ، علی آو قتل کرنہٕ۔ یہِ آواز گٔے کوفس، یہِ آواز گٔے کوفس۔ سٲری آے، امام حسن مجتبیٰ، امام حسین آو، سورُے گوٚو۔ یُتھُے امام حسن مجتبیٰ ووت نا، اتہِ کیٛاہ وُچھ شیرِ خدا کران، اتہِ کیٛاہ وُچھ عزادارو کران، تاریخ لیکھان۔ یِتھ کٔنۍ قرآن خوان چھُنہ ریل مٕژراوان، یِتھ کٔنۍ قرآن چھُنہ مٕژراوان، یِتھَے کٔنۍ آو سر مٕژراونہٕ، یِتھَے کٔنۍ آو سر۔ محمد صلی اللہ علیہ وسلم۔ امیر المومنین کیٛاہ کران؟ یہِ خاک تُلان، یہِ ترٛاوان اَتھ سرس پٮ۪ٹھ، یہِ ترٛاوان سرس پٮ۪ٹھ۔ امام حسن مجتبیٰ زار زار ودان، دَپان گوٚبرٕ میانہِ مہٕ وَد، گوٚبرٕ میانہِ مہٕ وَد۔ امام حسین ودان، دَپان گوٚبرٕ میانہِ، ژےٚ چھُے واریاہ وَدُن، مگر مےٚ برونٛہہ کنہِ مہٕ وَد، مےٚ برونٛہہ کنہِ مہٕ وَد۔ دَپان تُلُکھ مولا، مولا اوٚنُکھ گرٕ، یُتھُے گرٕ واتنووُکھ عزادارو، یُتھُے گرٕ واتنووُکھ، دَپان مولان مُژرایہِ زاپہٕ منٛزٕ چشمہٕ۔ امام حسن مجتبیٰ وَنان، میانہِ گوٚبرا، کر نِمن رۄخصت، نِمن اصحابن کر رۄخصت، یِم نہٕ یِیِن کینٛہہ۔ مگر یُتھُے مولان پتھ کُن دِژ نا نظرا، اتہِ وُچھُن پتہٕ کنہِ لوٚت لوٚت ودنٕچ آواز یِوان، لوٚت لوٚت ودنٕچ آواز یِوان۔ یُتھُے مولان نظرا دِژ نا، اتہِ کیٛاہ وُچھان جوانو؟ اتہِ وُچھان لوٚت لوٚت ودان عباس، لوٚت لوٚت ودان عباس، ابو الفضل عباس۔ مولان مُژرایہِ چشمہٕ، دوٚپنس، عباس، ودان کیٛازِ چھُکھ؟ ودان کیٛازِ چھُکھ؟ ژےٚ چھے زینب حوالہٕ کرٕنۍ، ژٕ کیٛازِ چھُکھ ودان؟ ژٕ کیٛازِ چھُکھ ودان؟ تاریخ بیان کران، عزادارو، یُتھُے مولا کیٛاہ ونان، دپان امام حسن مجتبیٰ، دوٚپنس، آقا، یِم حض چھِ چانہِ ویرِ آمٕتۍ۔ دوٚپنس، نہ، یِم پھِرُکھ واپس، یِم پھِرُکھ واپس، بیٚیہِ ترٛاو مےٚ پتھر، بہٕ پکہٕ پانے۔ بابا کیٛازِ؟ دوٚپنس، اورٕ نیرِ زینب کبریٰ، اورٕ نیرِ زینب کبریٰ۔ زینب کتہِ وُچھِ؟ یہِ چھکہٕ لاگہِ سر میون، یہِ چھکہٕ لاگہِ سر میون۔ مگر عزادارو، یُتھُے زینب کبریٰ آیہِ نا مولاہس برونٛہہ کنہِ، زینب کبریٰ ودان، مولا تہِ زار زار ودان، مولا تہِ زار زار ودان۔ مگر ودٲنی یوت نہٕ کینٛہہ، زینب چھِ نِمن بازوَن بوسہٕ دِوان، نِمن بازوَن بوسہٕ دِوان۔ دوٚپُس، بابا، ژٕ کیٛازِ مےٚ بوسہٕ دِوان؟ دوٚپنس، زینب، یِمن حض یِنَے زنجیٖرٕ کرنہٕ، یِمن حض یِنَے ریسمانہٕ کرنہٕ، یِمن حض یِنَے زولانہٕ کرنہٕ۔ بابا، ییٚمِس عباس آسہِ، تہٕ کٔمۍ سُنٛد مجال چھُ؟ وُچھ سُہ کتہِ آسہِ؟ بابا، ییٚمِس حسین آسہِ، وُچھ سُہ کتہِ آسہِ؟ بابا، ییٚمِس امام حسن مجتبیٰ آسہِ، وُچھ سُہ کتہِ آسہِ؟ دوٚپُس، بابا، ییٚلہِ نہٕ کٕہٕنۍ آسہِ، تیٚلہِ کُس کرِ أمِس بے کس زینبس مسافر؟ أمِس کُس کرِ یورٕ؟ بابا، ژٕ یِکھ نا، بابا، ژٕ یِکھ نا؟ آز زینب یِمے، آز زینب یِمے۔ عزادارو، کمہِ ساتہٕ؟ حمید ونان، دوٚپُن، ییٚلہِ شامِ غریبا ووت، ییٚلہِ خٲمن دِتُکھ نار، ییٚلہِ خٲمن دِتُکھ نار، مےٚ کیٛاہ وُچھ؟ مےٚ وُچھ اکھ بیٖڑ اَکہِ خٲمہٕ منٛز یِوان، بیٚیِس خٲمس منٛز اَژان، اَکہِ خٲمہٕ منٛز یِوان، بیٚیِس خٲمس منٛز اَژان۔ مےٚ دوٚپ، أمِس چھُ شاید اَتھ منٛز دُنیہُک مال، نارٕ کٮ۪ن شعلن منٛز۔ دوٚپُن، مگر یہِ بیٖڑ ژایہِ یِمن نارٕ کٮ۪ن شعلن منٛز۔ یُتھُے یہِ اندر ژایہِ، أمۍ کیٛاہ کوٚڑ اورٕ؟ أمۍ کوٚڑ اورٕ امام زین العابدین، امام زین العابدین۔ یہِ تھووُن اَتھ تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ پتھر، تاپہٕ تَتہِ سیٚکہِ پٮ۪ٹھ پتھر۔ دٔچھِنۍ کھووُر دِژٕن نظر۔ ییٚلہِ نہٕ کٕہٕنۍ اوسُس، ییٚلہِ نہٕ کٕہٕنۍ اوسُس، یہِ بیٖڑ کیٛاہ وَنان؟ یہِ وَنان واوَس، واوا، گژھکھ نا نجف؟ مےٚ چھُے ووٚنمُت بابن، زینب، ییٚلہِ مُشکِل یی، مےٚ دِ ژٕ آلو۔ مگر واوا، بہٕ سوزن علی اکبر، سُہ نا چھُم نہٕ، بہٕ سوزن عباس، سُہ نا چھُم نہٕ۔ مگر واوا، یپٲرۍ گژھ ژٕ نجف، میٲنِس بابس وَن، زینبس سۭتۍ مُشکِل تہٕ زینب گٔے لاچار۔